اعوذ باللہ من الشیطان الرجیم بسم اللہ الرحمن الرحیم. پیارے بچو، آج اسی سبق نمبر 6 یمیک عنوان دوستی امیک 6 سوال حل کورمت. یہ سوال نمبر 6 مثال دیکھ کر الفاظ بنائیں. مثال دتھ یمی حساب اس لفظ بناون. گۄڈنیُک ڈبہٕ چھُ یتھ بی پلس چھُ بسی چھُ برابر بی بسی. یہ چھِ مثال اَسہِ اورَے دِتھ. پتہٕ چھِ نم 5 اَسہِ لفظ بناون. بی جمع خودی سُہ کیٛاہ گوٚو بی جمع ہسی سُہ تہِ کیٛاہ گوٚو بی جمع دردی یتھ ڈبس منٛز لیکھُن سُہ بی جمع جگری یورٕ کَنۍ پتہٕ بی پلس کسی سُہ چھُ اَسہِ کوٚرمُت پتہٕ یتھ منٛز حل مےٚ لیوٚکھمُت پانہٕ. بی پلس خودی برابر گوٚو بی خودی. بی جمع ہسی بی ہسی. بی جمع دردی بی دردی. بی جمع جگری بی جگری. بی جمع کسی بی کسی. بے خودی بے ہسی بے دردی بے جگری بے کسی. یِتھ پٲٹھۍ بنے یِم 5 لفظ یِم زن أسۍ خٲلی جایہِ پوٚرمُے آسہٕ. کوٚر یہِ کمپلیٖٹ یہِ سوال گوٚو یہِ مُکمل. اور یہِ لیکھِو تُہۍ پننٮ۪ن کاپین پٮ۪ٹھ تہٕ بیٚیہِ کٔرِو یاد تہِ. شُکریہ.